تَمہِ دۄہ کھیٚیہِ مےٚ پَتہٕ کھاد، گٔیَس مجبوٗر کھاد کھٮ۪نَس، تَمہِ دۄہ کھیٚیہِ۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک عورت کے بارے میں جس کے ساتھ بہت بڑا ظلم ہو رہا ہے۔ دوستو، وہ شوپیاں کی رہنے والی ہے، ہسبینڈ نے اس کے ساتھ ایسا کیا کیا جس کی وجہ سے ابھی رو رو کے بس انصاف مانگ رہی ہے۔ دوستو، ایک ہسبینڈ نے اپنی وائف کے ساتھ کتنا ظلم کیا ہے، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ ویڈیو کو اینڈ تک ضرور دیکھنا۔ چلو دوستو، آپ اس ویڈیو میں دیکھ سکتے ہو آخر ہسبینڈ نے اس عورت کے ساتھ کیا کیا ہے۔ بٹ اس سے پہلے آپ سبھی سے میری ایک چھوٹی سی ریکویسٹ ہے، اگر کوئی چینل پہ نئے ہیں تو چینل کو سبسکرائب ضرور کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ کوٗر حظ چھِ اَسہِ ییٚتِچ، لہر نِش، کٔرِتھ حظ چھُم شُپین زٲن پور، دٕر پور۔ مےٚ حظ چھُ خانٛدارَس ناو محمد اقبال بابا۔ تٔمۍ حظ کٔر مےٚ واریاہ لَٹہِ یِتھَے پٲٹھۍ، چھُم دِوان ہر ہمیشہِ چوب، مگر کالہٕ ہیٚژییَس بہٕ تٔمۍ قتل کَرٕنۍ۔ بہٕ حظ گٔیَس احمد خۄدکٔشی کَرنہِ، مےٚ دوٚپ بہٕ مَرٕ آز پانہٕ، مےٚ ہیٚژیو کھنبل کٔدلہٕ پٮ۪ٹھ وۄٹھ دیُن، تَتہِ رُکٲوِس نفرو دۄیو، تِمو دیُت نہٕ مےٚ وۄٹھ دِنہٕ کینٛہہ۔ پَتہٕ حظ کوٚر تِمو مےٚ گَرِکٮ۪ن فون، پَتہٕ حظ آو مےٚ مول، أنِس بہٕ مٲلۍ، تٔمۍ حظ ہیٚژییَس بہٕ کالہٕ تہِ قتل کَرٕنۍ۔ بہٕ حظ گٔیَس کالہٕ تہِ ہونیو، ییٚلہِ بہٕ نٮ۪بَر درٛایَس، بہٕ حظ گٔیَس ہونیو، پَتہٕ گٔیَس تٔمِس پِترٕ سُنٛد، تَتہِ حظ کٔڑٕس بہٕ تِمو بیٚیہِ واپَس تٔمۍ سٕے سۭتۍ۔ دوٚپُکھ، "ژٕ گژھ بیٚیہِ توٗرۍ واپَس۔" ٲسٕس بہٕ تٔتی راتَس۔ راتَس ٲسٕس بہٕ صرف أنٛدرٕ نٮ۪بَر، نٮ۪برٕ أنٛدر کَران۔ تٔمۍ ووٚن نہٕ مےٚ، "ژٕ کیٛازِ چھَکھ گژھان یا کیٛاہ چھَکھ ژٕ کَران اورٕ یورٕ؟" نیٚچوٗ چھُم، تٔمِس کُن تہِ دیُتنم نہٕ اَتھٕ لاگنہٕ کِہیٖنۍ۔ تٔمِس کُن دیُتنم نہٕ تھپھٕے کَرنہٕ۔ دوٚپُن، "نہ، یہِ چھُ ژےٚ اوٚنمُت تورٕ، أمِس کُن دِمَے بہٕ اَتھٕ لاگنہٕ، یہِ چھُ میون۔" سُہ چھُن تٔمۍ روٚٹمُت بنٛد تٔتی۔ خانٛدرَس حظ گٔے 3 ؤری۔ 3 ؤرِیَن منٛز حظ ووت مےٚ اوٚش تہٕ بَتَے یوتُن کھٮ۪وان۔ تَنہٕ پٮ۪ٹھ حظ ووت مےٚ یِہوٚے سختی وٕچھان، یِمَے چوب وٕچھان۔ بہٕ ٲسٕس نہٕ گَرِکٮ۪ن اِظہار کَران کینٛہہ۔ اَکہِ حظ پھٕٹرٲو مےٚ نٔر، تَمہِ دۄہ کھیٚیہِ مےٚ پَتہٕ کھاد، گٔیَس مجبوٗر کھاد کھٮ۪نَس، تَمہِ دۄہ کھیٚیہِ مےٚ پَتہٕ کھاد۔ دِتِم تَمہِ دۄہ تہِ چوب۔ پَتہٕ حظ دِتۍ مےٚ بیٚیہِ اَکہِ لَٹہِ چوب، آے تٔمۍ سُنٛد بوے بَچووُس تٔمۍ تہٕ وٲجِس تٔمۍ بۄن تہٕ دِتۍ مےٚ، تٔمۍ دوٚپُس، "قتل چھُ یہِ کَرُن" تہٕ بَچووُس تٔمۍ۔ پَتہٕ حظ دِتۍ مےٚ بیٚیہِ چوب، اَکہِ حظ دیُت مےٚ تٔتی اوس تہٕ پھِژانِس حظ مارٕنۍ۔ یِتھی یِتھی قٕصہٕ حظ کٔرۍ تٔمۍ واریاہ، واریاہ لَٹہِ، مگر آز ووٚن مےٚ تٔمۍ، مےٚ چھَنہٕ پَتہ تٔمۍ کیٛاہ لَگوو مےٚ یَتھ، کیٛاہ نہٕ، مےٚ آو نہٕ پَتہٕ أتھۍ کینٛہہ، بہٕ کوٚت گٔیَس، کیٛاہ کوٚرُم۔ پَتہٕ وٲژٕس بہٕ کالچَن تِہِنٛدٮ۪ن پِترَن، تِمَن نِیَس بہٕ بیٚیہِ واپَس۔ دۄہَس ٲسٕس بہٕ، تَتہِ چھِ زِمدار روٗدۍمٕتۍ اوترٕ زٕ، اوترٕ چھُ گوٚمُت فٲصلہٕ، 4 رٮ۪تھ گٔیَس بہٕ اوترٕ۔ پَتہٕ کوٚر فٲصلہٕ، گٔیَس۔ 4 رٮ۪تھ گٔیہِ، وٕنہِ گٔیی نہٕ مےٚ 3 رٮ۪تھ تَتہِ برابر۔ 3 رٮ۪تَن منٛز چھُ مےٚ یِمَن دۄہَن تہِ کھیوٚمُت اوٚش تہٕ بَتہٕ۔ یَوٕ حظ کھیوٚو مےٚ ییٚتھۍ ماہِ صیامَس منٛز کھیوٚو مےٚ 6 دۄہہِ بَتہٕ۔ 6 دۄہَن ٲسٕس بہٕ فاقہٕ راتھ دۄہ، فاقہٕ روزان۔ نہ ٲسٕس بہٕ وَنان کانٛہہ ژٕ کھےٚ، نہ ٲسٕس وَنان کانٛہہ نہ کھےٚ۔ یِتھَے پٲٹھۍ ٲسٕس فاقہٕ روزان۔ یہِ نہ بہٕ گٔیَس مجبوٗر وٕنکٮ۪ن خۄدکٔشی کَرنَس ییٚمہِ ساتہٕ مےٚ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔